अस्सलाम वालेकुम प्यारे बच्चों। आज मैं 8वीं जमात के बच्चों को ये माहौलियाती आलूदगी का तीसरा पाठ पढ़ाने जा रही हूँ। बिस्मिल्लाहिर्रहमानिर्रहीम। नतीजा हमारे सामने है। हाँ, पानी की बहुतायत के बावजूद जो साफ पीने के पानी से महरूम हो रहे हैं। पीने और खाने पकाने के काबिल पानी की मकदार दिन ब दिन कम होती जा रही है। लोग गंदा पानी इस्तेमाल करने पर मजबूर हो रहे हैं और इस तरह रोज़ ब रोज़ मुख्तलिफ बीमारियों में मुब्तला हो रहे हैं। अगर हम पूरी तौर पानी के वसाइल को महफूज न रख सके तो वो दिन दूर न होगा जब हमें इस नेमत से हाथ धोना पड़ेगा। हमें चाहिए कि हम रज़ाकाराना तौर पर अपने दरियाओं, झीलों, तालाबों और नदियों को साफ रखने के लिए ज़रूरी इक़दाम करें। गली गली, मोहल्ला मोहल्ला और बाज़ारों में हर तरफ रेडियो, लाउड स्पीकर और गाड़ियों का शोर है। कुछ लोग तो रेडियो और टीवी की आवाज़ को इतना तेज करते हैं कि दूसरे की आवाज़ सुनाई नहीं देती। अक्सर ड्राइवर अपनी गाड़ियों में नस्ब रेडियो या टेप रिकॉर्डर काफ़ी ज़ोर से चलाते हैं। आवाज़ इतनी ऊंची होती है कि लगता है कान के पर्दे फट गए। ये शोर आलूदगी की एक और शक्ल है। ये आलूदगी खतरनाक है। शोर हमारे जिस्म के मुख्तलिफ अज़ा खासकर कानों और दिमाग पर काफ़ी बुरा असर पड़ता है। क्या हम इस शोर को कम कर सकते हैं? आलूदगी एक बुनियादी वजह रोज़ ब रोज़ बढ़ती हुई इंसानी आबादी है। आबादी बढ़ती है तो ज़रूरतें भी बढ़ती जाती है। बढ़ती हुई ज़रूरतों को पूरा करने के लिए मुख्तलिफ वसाइल पर दबाव पड़ रहा है। ज़राअत और बूदपाशी के लिए जंगल के जंगल काटे जा रहे हैं। आबी ज़ख़ीरा को ज़मीन में तब्दील किया जा रहा है। एक जगह से दूसरी जगह तक आने जाने के लिए गाड़ियों और मोटरों की तादाद में इजाफा हो रहा है। बच्चों, तहफ़ारों में पतमिस हिस्सस मं पतमन दोन हिस्सन मं माहौल यूता सोन माहौल ज़्यादा खराब गसान अमुक ज़्यादा जिम्मेदार इंसान ये खराब करान। अगर करो तुलो कदम अत हुकूमत सिर्फ इंसान कि मे क्या पज़ कर। अगर इंसान गि बुराई रुके सोरे ये आलूदगी रुके सोरे दपान गोबरो नतीज नजदीक पानस ब्रोह कन तुम वो आब वसान यपर कन मगर आब वसान मगर साफ आब अमिश महरूम क्या साफ कह तुलान गंदगी तुलान फट हर कह चीज तुलान तो लगान आब कन ज़ख़ीरन मज चाहे दरियाव चाहे आब नाल चाहे तम नाग दपान गोबर उमन मज गंदगी त्रावान अमि सत गसान ये चनुक आब यह रोजान काबिल इस्तेमाल कह हेको यह चेक कह तिज पाने खराब करान। दपान खन तो खन चन आब चन खतर आब या रन पाकन खतर आब यह दो कम गसान। लूक मजबूर गसान लूक यह गंद आब चेन खतर। इथे पे आब सद ज्यादा दो बेमारी ज्यादा बेमार इंसान मुब्तला गसान। दपान अगर यह पूरी तौर इक़दाम करो न आब वसील बचावोक न कि जान आब बचावो न यह सह दो ज्यादा दूर कह अल्लाह ताला नियामत दिसमत यह आब सोजमुत अमिश गो महरूम अमिश महरूम बन यह आब कुन। दपान गोबरो पज़ पाने तैयार गन
اس پہ پن ضمیر پانے تیار کر انسان پہ پانے تیار گھن دریاون جھیلن تو تالابن ندین پزِ اسہِ یِم پزن اسہِ صاف تھاوٕنۍ اسہِ پزن تِم اقدام تُلٕنۍ تِم قدم تُلٕنۍ یِمو سۭتۍ أسۍ یہِ ہٮ۪کو یِم ہٮ۪کوکھ أسۍ صاف تھٲیِتھ دپان گٔلین منٛز محلن منٛز تہٕ بازرن منٛز چھِ آسان یہِ گوٚو اکھ آلوٗدگی یُس کمہِ سۭتۍ چھِ گژھان یُس أسۍ گنٛدٕ ژھۄٹھ وۄٹھ تُلان چھِ لگاوان چھِ آبس منٛز یہِ گوٚو آب کرُن آلوٗد کیٛاہ گوٚو کرُن آب آلوٗد یُس مِشیٖنن گاڑٮ۪ن ہُنٛد کوٚر اَسہِ پٔتمِس منٛز تَمہِ سۭتۍ چھِ أسۍ کران ہوا سُہ چھُ بنان سانہِ خٲطرٕ زہر تہٕ سُہ گوٚو اکھ یہِ گٔے ترٛیٚیِم آلوٗدگی کمہِ سۭتۍ چھِ گژھان دپان گلی کوچن محلن تہٕ بازرن منٛز یِم ریڈیو لاوُڈ سپیٖکر چھِ نا ٹیپ رِکاڈر گاڑٮ۪ن ہُنٛد شور تہٕ یِمو سۭتۍ کیٛاہ چھِ گژھان دپان لوٗکھ چھِ ریڈیو تراوان کینٛہہ لوٗکھ چھِ سٲری چھِنہٕ آسان کینٛہہ لوٗکھ یوٗتاہ ریڈیو تھدِ تراوان یا ٹی وی تھدِ تراوان تیٖژاہ تیز اتھ تھاوان آواز کہِ بیٚکہِ سٕنٛز کتھ چھِنہٕ انسان بوزان کینٛہہ اکثر چھِ کٕم ڈرایور پننٮ۪ن گاڑٮ۪ن منٛز سوموَن منٛز بسن منٛز یِمن ٹرکن منٛز لاگان کیٛاہ لاگان ٹیپ رِکاڈن یا ریڈیو یوٗتاہ تھدِ لاگان کہِ انسانس باسان کنٕکۍ پردٕ یِن پھٕٹِتھ یہِ گوٚو گوٚبرو شورُک آلوٗدگی یہِ گٔے شورٕچ آلوٗدگی ہُہ گوٚو ہوہُک آلوٗدگی گۄڈٕنٮ۪تھ کوٚر اَسہِ ہوہٕچ آلوٗدگی وۄنۍ کوٚر اَسہِ تَمہِ پتہٕ کوٚر اَسہِ گنٛدگی ہُنٛد آلوٗدگی اَمہِ پتہٕ کوٚر اَسہِ یہِ شورٕ سۭتۍ کیٛاہ آلوٗدگی دپان یہِ یُس یہِ شورُک آلوٗدگی یہِ ہسا چھُ واریاہ سانہِ جسمہٕ خٲطرٕ خطرناک تہٕ زیادٕ کتھ پٮ۪ٹھ چھِ اِفیکٹ پیٚوان زیادٕ اثر کتھ پٮ۪ٹھ پیٚوان کَنن تہٕ دٮ۪ماغس پٮ۪ٹھ چھُ واریاہ بُرٕ اثر اَمہِ سۭتۍ پیٚوان دپان کیٛاہ أسۍ ہٮ۪کو نا یہِ شور کم کٔرِتھ اگر انسان یژھِ یہِ ہیٚکہِ یہِ شور کم کٔرِتھ دپان آلوٗدگی ہٕنٛز بُنیاد چھِ کیٛاہ زیادٕ اکھ اَمہِ آلوٗدگی یُس یہِ دپان زیادٕ کھۄتہٕ زیادٕ ییٚلہِ آبٲدی زیادٕ بڑھے تہٕ اِنسٲنی آبٲدی زیادٕ بڑھے تہٕ اَمہِ سۭتۍ بڑھے اِنسٲنی ضروٗرتہٕ تہِ زیادٕ ییٚلہِ زیادٕ ضروٗرت پیٚیہِ اگر کٲنٛسہِ اکھ بٲژ زٕ بٲژ آسان تٔمِس چھُ لگان واریاہ کم خرچہٕ ییٚلہِ زیادٕ آسان أمِس چھُ لگان یِتھے پٲٹھۍ ییٚلہِ مُلکس منٛز زیادٕ آبٲدی بڑِ تیٚلہِ کیٛاہ چھُ پیٚوان کرُن أہنٛدِ خٲطرٕ یُس یِہنٛدِ خٲطرٕ کھٮ۪نہٕ خۄردلُک سامان یہِ چھُ پیٚوان زیادٕ حٲصِل کرُن دپان اَمہِ خٲطرٕ کیٛاہ کوٚرُکھ یِم ٲبی ؤسیٖلہٕ یِمن بنووُکھ کیٛاہ بنووُکھ دپان اَمہِ پٮ۪ٹھ کیٛاہ پیٚو زیادٕ اثر پٮ۪ٹھ پیٚوان ییٚلہِ زیادٕ آبٲدی بڑِ زِراعتس پٮ۪ٹھ چھُ پیٚوان زیادٕ اثر ییٚلہِ اَتھ کمے درٛاو اَمہِ سۭتۍ ژٔٹِکھ جنگل کیٛاہ ژٔٹِکھ ییٚلہِ جنگل ژٔٹِکھ تہٕ یِمو منٛز اَسہِ آب حٲصِل اوس گژھان یِمن جاین تہِ کرٮ۪کھ کیٛاہ کوٚرُکھ کرٮ۪کھ کھٮ۪نہٕ خٲطرٕ چیٖز کٔرِکھ جنگل ژھٕنِکھ ژٔٹِتھ یِمن بنووُکھ زِراعت یِمن بنایکھ ووٚوُکھ فصل تہٕ دپان لوٗکو کوٚر زیادٕ استعمال کیٛاہ ییٚلہِ زیادٕ یِمو کرِ زیادٕ گاڑِ اِنہٕ گژھنہٕ خٲطرٕ کرٮ۪کھ زیادٕ گاڑِ استعمال ییٚلہِ گاڑِ زیادٕ بڑھے تہٕ اَمہِ سۭتۍ بڑھیو آلوٗدگی تہِ واریاہ زیادٕ تہٕ وٕچھو آز چھِ برونٛہہ ٲس کُنہِ جایہِ کانٛہہ گٲڑیٛا نظر گژھان آز چھِنہٕ ہٮ۪کان اِنسان کُنہِ اندٕ اگر بازرس منٛز گژھِ کُنہِ اندٕ چھُنہٕ ہٮ۪کان نیٖرِتھ یا وتہِ چھِ آسان پکان گنٹہٕ واد 2-3 گنٹہٕ چھِ لگان کۄمن منٛز ٹریفِک جامس منٛز ییٖژاہ گاڑِ چھِ دپان اگر أسۍ گژھو اتھ ہیٚکہِ صرف انسانٕے رُکاوٹ کٔرِتھ یِہوے ہیٚکہِ یہِ آلوٗدگی کم کٔرِتھ اچھا بچو خدا حافظ باقی ہن پرو أسۍ بیٚکِس لیکچرس بیٚکِس حصس منٛز